ماشاء اللہ، ماشاء اللہ، کٲشُر کۄکُر چھُ یُتھ مَزٕدار گوٚمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ آز رَنون أسۍ کٲشُر کۄکُر تہٕ یہِ کٲشُر کۄکُر اوس اَسہِ گَرِکُے تہٕ یہِ کۄکُر چھُ تقریٖباً 2 وُہُر علاوَے۔ أمِس کَڑو أسۍ اَصٕل پٲٹھۍ گۄڈٕ تیٖرِ تہٕ ییٖتِس کالَس وٕچھتو یَپٲرۍ چھِ بَطخ تہِ کھٔژمٕتۍ تہٕ یِم چھِ دَپان اَسہِ تہِ ما وٲژ وٲرۍ۔ کۄکرَس کَجہِ اَسہِ تیٖرِ تہٕ وۄنۍ زول اَسہِ یَپٲرۍ کِنۍ نار۔ کۄکرَس ییٚلہِ تیٖرِ یِن کَڑنہٕ تہٕ پَتہٕ چھُ یہِ آسان ضروٗری کنزُن، تِکیٛازِ أمِس کۄکرَس اگر لۄکچہِ لۄکچہِ کینٛہہ تیٖرِ ویٖرِ چھِ آسان، یِم نہٕ نیٖرِتھ ہٮ۪کَن کینٛہہ یِتھ کٔنۍ، تہٕ تِم چھِ دَزان تہٕ پَتہٕ چھِ اَتھ یِوان بیٚیہِ نظر دِنہٕ تہٕ تِمَن تیٖرَن ہٕنٛز مِش وِش تہِ چھِ یِوان اَتھ کَڑنہٕ تہٕ یہِ چھِ یِوان صاف و شفاف کرنہٕ۔ چوٗنٛکہِ برٛونٛہہ کالہِ چھِنہٕ ٲسمٕتۍ پنٛجٲبۍ کۄکَر آسان کِہیٖنۍ، یِمَن أسۍ بایلَر کۄکَر چھِ وَنان، تہٕ برٛونٛہہ کالہِ چھِ سٲری لُکھ ٲسمٕتۍ پنٛنہِ گَرِ کۄکَر رَچھان تہٕ پَتہٕ چھِ ٲسمٕتۍ مٔنٛزۍ مٔنٛزۍ کھٮ۪وان کٲشِر کۄکرٕ ہَنا، تہٕ أزِکۍ پٲٹھۍ چھِنہٕ دۄہَے ٲسمٕتۍ کۄکَر کھٮ۪وان کینٛہہ۔ یَپٲرۍ کِنۍ مۄکلو مےٚ کۄکُر کٔنزِتھ تہٕ وۄنۍ نِکراوون یہِ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ رٮ۪وٲیتی کٲشرِس کۄکرَس مُتعلِق مٔزیٖد کینٛہہ کَتھٕ شیئر۔ سٲنۍ بُزرگ چھِ وَنان زِ ییٚلہِ برٛونٛہہ کالہِ کۄکُر ٲسۍ رَنان تہٕ بَڑٕ شوقہٕ سان اوس یِوان کٲشُر کۄکُر رَننہٕ تہٕ بیٚیہِ اوس ؤریَس منٛز مٔنٛزۍ مٔنٛزۍ دۄیہِ ژورِ لَٹہِ یِوان کۄکُر کھٮ۪نہٕ تہٕ بَڑٕ شوقہٕ تہٕ ذوقہٕ سان ٲسۍ یہِ کۄکُر رَنان تہٕ پَتہٕ ٲسۍ کھٮ۪وان۔ خاص کَتھ چھِ یہِ کہِ أزِکۍ پٲٹھۍ چھِنہٕ ٲسمٕتۍ گَنٛڈٕ کۄکُر اکثر رَنان کینٛہہ۔ أمِس کۄکرَس چھُ اوسمُت یِوان پرٛان ہن کٲفی ترٛاونہٕ بَگارَس پٮ۪ٹھ۔ اَکھ بُزرگ اوس وَنان زِ میٛٲنۍ نانۍ ٲس شوقہٕ سان پرٛانہٕ کۄکُر رَنان۔ پرٛانہٕ کۄکُر چھُ سٮ۪ٹھٕے مَزٕدار گژھان، بلکہِ چھُ یہِ گژھان وازوان کۄکرٕ کھۄتہٕ زیادٕ مَزٕدار۔ پٔتمہِ ؤری تہِ ٲس مےٚ تۄہہِ سۭتۍ پرٛانہٕ کۄکرٕچ اَکھ ریسپی کٔرمٕژ شیئر۔ وۄنۍ گوٚو، تَمہِ دۄہ اوس مےٚ پنٛجٲبۍ کۄکرَس بنوومُت پرٛانہٕ کۄکُر تہٕ آز بناوو أسۍ کٲشرِس کۄکرَس پرٛانہٕ کۄکُر۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے ویورَن ہُنٛد تہہِ دِلہِ شُکریہ ادا زِ تُہۍ چھِو میٛانہِ ویٖڈیو وٕچھان تہٕ جان جان کومٮ۪نٛٹ کٔرِتھ چھِو ذایقہ کشمیٖری کِچنَس لول بَران۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ یَپٲرۍ کِنۍ مۄکلو مےٚ کۄکُر نِکرٲیِتھ تہٕ یَتھ پرٛیشَر کُکرَس منٛز ٲس مےٚ تھٲومٕژ آب ہَن لٲگِتھ۔ آب چھُ گرما گرم، گرٛٮ۪کہٕ دِوُن تہٕ وۄنۍ ترٛوو مےٚ اَتھ گرما گرم آب تہٕ اَتھ کَڑٕ بہٕ چھۄکہٕ ہَن زٕ ژور۔ یہِ کۄکُر چھُ چربٕے چرٕب، وٕچھتو تُہۍ۔ یہِ چرٕب کوٗتاہ لیوٚدُر چھُ أمِس، چربہٕ دَتہٕ چھِ أمِس مازَس منٛز۔ اَمہِ چربہٕ کہِ وجہ سۭتۍ گژھِ یہِ کۄکُر زیادَے پَہَن مَزٕدار۔ تہٕ وۄنۍ گوٚو، اگر آز گۄگجہِ آسہٕ ہَن تہٕ بہٕ بَناوٕ ہا اَتھ گۄگجہِ تہٕ کۄکُر۔ کۄکرَس کٔڑۍ مےٚ صاف شفاف پٲٹھۍ چھۄکہٕ ہَن زٕ ژور تہٕ وۄنۍ تُلون یَتھ ٹوٗکرِ منٛز۔ ییٚتٮ۪ن چھَس بہٕ تِمَن ویورَن میسیج دِوان، یِمَن آنٛچار اوس ضوٚرَتھ، مۄنٛجہِ ہاکھ آنٛچار، تہٕ مےٚ نِش اوس نہٕ تَنہٕ پٮ۪ٹھ ایویلیبٕل کینٛہہ۔ صرف چھِ مےٚ نِش ٲٹھ بوتلہٕ آنٛچار ایویلیبٕل، یُس مےٚ آز کھوٗل۔ تۄہہِ منٛز ییٚمِس تہِ ضوٚرَتھ آسہِ، مۄنٛجہِ ہاکھ آنٛچار چھُ۔ بِلکُل چھِ کٲشرٮ۪ن مۄنٛجَن ہُنٛد آزٕ آنٛچار، تہٕ وَنٛدَس منٛز اوس نیٚبرِمٮ۪ن مۄنٛجَن ہُنٛد آنٛچار، تہٕ تَتھ منٛز آسہٕ دَنہِ آسان زیادٕ پَہَن، تہٕ مۄنٛجہِ تہٕ ہاکھ اوس تَتھ کَم آسان۔ وۄنۍ گوٚو، آز چھِ بِلکُل کٲشُر مۄنٛجہِ ہاکھ۔ تہٕ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ، صرف چھِ ٲٹھَے بٲتلہٕ۔ ییٚمِس ضروٗرت آسہِ، سُہ ہیٚکہِ آرڈر دِتھ، تاکہِ تُہۍ نِیِو تازٕ تازٕ آنٛچار۔ اَمہِ علاوٕ چھِ اَسہِ نِش ڈوٗنۍ گوجہِ تہٕ نِشاستہٕ تہِ ایویلیبٕل۔ ییٚمِس ضوٚرَتھ آسہِ، سُہ ہیٚکہِ آرڈر دِتھ۔ یَپٲرۍ کِنۍ ییٚلہِ مےٚ کۄکرَس چھۄکہٕ ہَن زٕ ژور کٔڑۍ تہٕ وۄنۍ ترٛوو مےٚ یَتھ پرٛیشَر کُکرَس منٛز۔ چوٗنٛکہِ یہِ کۄکُر چھُ واریاہ درٛوٗنٛٹھ تہٕ اس لیے لَگہِ اَتھ کٲفی پاکہٕ ہَن تہٕ أتھی ترٛاوٕ بہٕ اَتھ کینٛہہ مصالہٕ تہِ تہٕ کینٛہہ مصالہٕ ترٛاووس بَگارَس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ ترٛوو مےٚ اَتھ تیز پَتہٕ، دالچیٖن کَلَم، وۄنۍ ترٛاووس یِم سَبٕز ٲلہٕ، بَجہِ ٲلہٕ تہٕ اَمہِ علاوٕ ترٛاووس رۄنٛگ زٕ ژور، بیٚیہِ ترٛاووس نوٗن تہٕ اَمہِ علاوٕ ترٛاووس لیٚدٕر تہِ أتھی۔ اَمہِ پَتہٕ دِموس کھَلَن، تھاووس ٹھانہٕ ہَن کٔرِتھ بنٛد تہٕ دِموس سیٖٹی زٕ ژور۔ وۄنۍ لَگہِ اَتھ پاکہٕ ہَن تہٕ یَپٲرۍ کَرٕ بہٕ بَگارٕچ تیٲری تہٕ بہٕ تھاوٕ سُہ کامہِ ہَن کٔرِتھ۔ چوٗنٛکہِ مےٚ چھِ آز اَتھ پرٛانہٕ کۄکُر بَناوُن تہٕ نیول پرٛان ترٛاوٕ نہٕ بہٕ اَتھ کینٛہہ، تہٕ مےٚ اوس یہِ ہوٚکھ پرٛان، یہِ اوس مےٚ گۄڈَے تھوٚمُت آبَس منٛز وَزوُن ترٛٲوِتھ اوٚڑ گَنٹہٕ کھَنٛڈ برٛونٛہہ، تہٕ یِہوٚے پرٛان چھُ مےٚ یَتھ تیٖلَس پٮ۪ٹھ تَلُن بِلکُل اَصٕل پٲٹھۍ۔ بہٕ تَلَن یہِ پرٛان ہَن تہٕ تۄہہِ سۭتۍ کَرٕ مٔزیٖد تہِ بہٕ کینٛہہ کَتھٕ شیئر، چوٗنٛکہِ ییٚلہِ أسۍ کۄکرَس چھِ دِوان پاکھ تہٕ پَتہٕ چھِ أسۍ یہِ فرٛاے تہِ کَران۔ وۄنۍ گوٚو، مےٚ چھُ آز گَرِکیو ووٚنمُت، یہِ کٔرۍزیو نہٕ فرٛاے تُہۍ کینٛہہ، تہٕ تِہِنٛزِ گارَنٹی پٮ۪ٹھ رَنہٕ بہٕ آز یہِ فرٛاے کَرنہٕ وَرٲے، یعنی کہِ اَتھ ترٛاوٕ بہٕ یِتھَے کٔنۍ بَگارٕ، یِتھ کٔنۍ زَن أسۍ ماز چھِ پاکَس پٮ۪ٹھ رَنان تہٕ پَتہٕ چھِ تَتھ پٮ۪ٹھ ترٛاوان بَگارٕ، یعنی کہِ تٔتھۍ سٹایلَس منٛز رَنَن بہٕ آز یہِ گَرِکٮ۪ن ہِنٛزِ فرمٲیشہِ پٮ۪ٹھ۔ وۄنۍ گوٚو، مےٚ وَنیو گَرِکٮ۪ن، تیٚلہِ ترٛاوو اَتھ ہِنٛدی روغن جوشِکۍ پٲٹھۍ زامُت دۄد۔ تِمو مون نہٕ کینٛہہ، تِمو دوٚپ، نہ، بِلکُل سِمپٕل رٔنِو تُہۍ تہٕ وٕچھتو تُہۍ پَتہٕ یہِ کیُتھ مَزٕدار بَنہِ۔ تہٕ چلو وٕچھو وۄنۍ، أسۍ یہِ کیُتھ مَزٕدار بَنہِ تہٕ بہٕ کَرٕ تۄہہِ سۭتۍ تہِ شِیر زِ اَتھ کیُتھ ٹیسٹ گژھِ۔ یَپٲرۍ کِنۍ یُتھُے یہِ پرٛانہٕ ہن تَلنہٕ آیہِ تہٕ یہِ تھٲو مےٚ یَتھ پَلیٹَس پٮ۪ٹھ۔ اَتھ دیُت مےٚ تھوڑا سا ہوا 5-10 مِنٹَن تہٕ وٕچھتو یہِ کوٗتاہ ترٛوٚش ترٛوٚش چھُ گوٚمُت۔ وۄنۍ پیٖسون یہِ یَتھ نیٛامہِ منٛز تہٕ اَتھ بَناوو پیسٹ۔ ییٚتٮ۪ن کَرٕ بہٕ تِمَن ویٖورَن اَکھ رِکویسٹ، یِم اَسہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ وٕچھان، تِمو اگر نہٕ سٲنۍ یوٗٹیوٗب چَنَل چھِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب تہٕ بیل آیکَن پرٛٮ۪س کٔرِتھ کٔرۍتَن آل سِلیکٹ، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تِمَن تانٮ۪تھ بَر وقت واتان۔ وۄنۍ تھاوُن یہِ پرٛانُک پیسٹ سایڈَس تہٕ تایہِ منٛز لوگ مےٚ تیٖل تہٕ اَتھ تیٖلَس پٮ۪ٹھ ترٛوو مےٚ رُہُن تہٕ رُہنہٕ پھٔلۍ پانٛژھ شےٚ ترٛٲے مےٚ اَتھ، زیادَے پَہَن ترٛوومَس رُہُن نیُک نیُک کٔرِتھ تہٕ سۭتی ترٛوومَس زیٖرٕ چَمچہٕ اَکھ تہٕ بیٚیہِ ترٛوومَس سۭتی آب قطرٕ ہنا قطرٕ ہنا۔ أتھی ترٛوومَس وۄنۍ مَرژٕوانٛگُن تہِ، دِژمَس کھَلَن کھَلَن۔ وۄنۍ چھِ مےٚ اَتھ کینٛہہ مٔزیٖد تہِ مصالہٕ اَتٮ۪تھ اِستعمال کَرٕنۍ تہٕ یہِ بَگار کَرون بِلکُل اَصٕل پٲٹھۍ تیار۔ اَتھ ترٛاوو آب قطرٕ ہن قطرٕ ہن تہٕ اَتھ دِمو اَصٕل پٲٹھۍ تٔلیُن۔ تُہۍ چھِو وٕچھان یہِ بَگار چھُ اَتٮ۪تھ ہُنان۔ أتھی ترٛوو مےٚ اَتھ شونٛٹھ پوڈَر رَژھ کھنٛڈ، بیٚیہِ ترٛوومَس یہِ بٲدیان چَمچہٕ۔ یہِ بٲدیان ہٮ۪کو أسۍ أتھۍ پاکسٕے منٛز تہِ ترٛٲوِتھ۔ تہٕ بیٚیہِ ترٛوومَس یہِ چِکَن مصالہٕ تہٕ اَمہِ علاوٕ ترٛٲومَس یہِ ہوٚچھ میتھ۔ یہِ بَگار ہن یُتھُے اَصٕل پٲٹھۍ تیار کَرُن، اَمہِ پَتہٕ ترٛاووس یہِ فرٛایڈ پرٛانُک پیسٹ تہِ اوٗرۍ۔ وۄنۍ دِموس بیٚیہِ کھَلنہٕ جورہ تہٕ تَمہِ پَتہٕ چھُ یہِ بَگار وۄنۍ ترٛاوُن کۄکرَس۔ مےٚ ووٚن تۄہہِ گۄڈٕ تہِ زِ کۄکُر اوس تَلُن۔ تہٕ چلو، آز رَنو یِتھ کٔنۍ تہِ، یِتھ کٔنۍ تہِ وٕچھو اَتھ کۄکرَس کیُتھ مَزٕ گژھِ۔ تہٕ اس لیے چھُ مےٚ یہِ بَگار اَتھ کۄکرَس وۄنۍ پٮ۪ٹھٕ ترٛاوُن۔ چوٗنٛکہِ مےٚ اوس پَرزُک ہوٚکھ پرٛان تہٕ مےٚ کوٚر سُے پرٛان اِستعمال، تُہۍ ہیٚکِو اَتٮ۪تھ سَبٕز پرٛان تہِ اِستعمال کٔرِتھ۔ یَپٲرۍ کِنۍ دِمو وۄنۍ أسۍ یَتھ نظر پرٛٮ۪شَر کُکرَس، کۄکُر چھا سیٚنیومُت، تہٕ أتی ترٛاووس یہِ بَگار ہن پٮ۪ٹھٕ۔ اَتھ کۄکرَس کَجہِ مےٚ برابر ژور سِٹی، توٚپتہٕ تہِ چھُنہٕ یہِ وٕنہِ ٹھیٖک سیٚنیومُت کِہیٖنۍ، یعنی کہِ صرف چھُ یہِ تقریٖباً 70% سیٚنیومُت۔ وۄنۍ ییٚلہِ مےٚ اَتھ یہِ بَگار ہن پٮ۪ٹھ ترٛٲو تہٕ اَمہِ پَتہٕ دِمہٕ بہٕ اَتھ بیٚیہِ وۄنۍ ژور سِٹی۔ مےٚ ووٚن تۄہہِ گۄڈَے، یہِ اوس واریاہ درٛوٗنٛٹھ کۄکُر تہٕ مگر مَزٕ تہِ گژھِ اَتھ سٕپیشَل اِنشاء اللہ الرحمن۔ اَمہِ پَتہٕ کَجہِ نہٕ مےٚ اَتھ ژورَے، بلکہِ بیٚیہِ دِژ مےٚ اَتھ پانٛژھ سِٹی۔ تہٕ ماشاء اللہ، ماشاء اللہ، تُہۍ چھِو وٕچھان کۄکرَس چھِ رَس ہن ژَمیمٕژ تہٕ اَتھ کۄکرَس چھِ مُشکُن اَدفر یِوان تہٕ کۄکُر چھُ بِلکُل تیار گوٚمُت تہٕ بیٚیہِ چھُ اَصٕل یہِ سیٚنیومُت تہِ۔ اَمہِ پَتہٕ کٔر اَسہِ بَتہٕ کھٮ۪نٕچ تیٲری تہٕ یہِ کۄکُر کوٚر اَسہِ سٔرٕو۔ بسم اللہ کٔرِتھ تُلو أسۍ اَمیُک لطف بَتَس سۭتۍ تہٕ سۭتی چھِ آنٛچار تہٕ بیٚیہِ چھُ سلاد ہن تہِ۔ تُہۍ وٕچھتو، اَتھ ترٛوو مےٚ بِلکُل کَم تیٖل بَگارَس پٮ۪ٹھ تہٕ مگر اَمیُک رَس کیٛاہ چھُ تیٖلٕے تیٖل باسان تہٕ یہِ چھُ اَمیُک کۄکرُک چرٕب، اَتھ آسہٕ چربہٕ دَتہٕ تہٕ یہِ چھُ سٮ۪ٹھٕے مَزٕدار بَنان۔ کٲشُر کۄکُر یوٗتاہ تہِ درٛوٗنٛٹھ چھُ آسان، تیوٗتاہ چھُ یہِ مَزٕدار گژھان، بیٚیہِ چھُ یہِ سانہِ صحتہٕ باپتھ آسان سٮ۪ٹھٕے مُفیٖد تہٕ یہِ چھُ طاقتی آسان۔ تہٕ وۄنۍ گوٚو، اَتھ چھِ پاکھ ہن پٮ۪وان کٲفی زیادٕ دِنۍ۔ اَسہِ کھیٚیہِ بَتہٕ ہن تہٕ اللہ تعالیٰ سُنٛد کوٚر شُکُر ادا، سٮ۪ٹھٕے لطف آو۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ پنٛنٮ۪ن سٲتھٮ۪ن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ سارنٕے لول۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔